بٮ۪مار گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄہ دۄہ چھُ گژھان، یہِ دود چھُ بڑان، دۄہ دۄہ چھُ گژھان، یہِ حرارت چھِ بڑان جسمِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ دود سپدیو، امہِ پتن چھُ ٲخری ہفتہٕ، یتھ ٲخری ہفتس زندٕ روٗدۍ یتھ کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ٲخری ہفتہٕ آو، کیازِ عدل و انصافٕکۍ پیکر چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حض امہِ پتن چھِ دۄن صحابہٕ صٲبن ونان، یِہُنٛد سہارٕ نِوان محمد رسول اللہ۔ تُہۍ وٕچھزیو شدت کیٛاہ چھِ۔ بٮ۪مار سپدیو محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن آو فضیل بن عباس، بیٚیہِ آو حضرت علی بن ابی طالب رضوان اللہ علیہم اجمعین۔ یِم آے، یِہُنٛد سہارٕ نیو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہُنٛد سہارٕ نِوان، یِہُنٛد سہارٕ نِنہٕ پتہٕ اکھ تراوان اکہِ سایڈٕ پنُن دوشے مبارک، بازوے مبارکس محمد رسول اللہ۔ بیاکھ بیٚیہِ سایڈٕ تراوان، حجرہ عائشہ ہس اندر واتان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔٹ چھِ گٔنڈِتھ، پٔٹ چھِ گٔنڈِتھ سرِ مبارکس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر دپان پایے مبارک تہِ گٔے ہنا وۄنۍ کمزور جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن ییٚلہِ عائشہ سٕنٛدِس حجرس اندر واتان، ٲخری لمحات تہٕ لحظات تٔتی گُزاران جناب محمد رسول اللہ۔ یہِ ٲس سۄ گرٕ واجِنۍ، یِہوٚے حجرٕ اوس سُہ حجرٕ، یتھ حجرس اندر انتقال گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ اتھ ہفتس اندر تہِ چھِ واریاہ سختی محسوس کران اتھ بیمار دٲری اندر رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بیمار چھِ، وۄنۍ چھِنہٕ ہمت لبان، وۄنۍ چھِ زیادٕ زیادٕ حرارت گژھان۔ حجرس اندر یِمن آلو یِوان کرنہٕ، تل سا دِیِو آبہٕ بوتلا، تل سا أنِو آبا، آب ترٛاوو سرِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہنا گژھِ حرارت کم، ہنا لبہِ امہِ تکلیفہٕ نِش تخفیف۔ یُس یہِ کڑی چھِ آسان، یہِ چھِ آسان بڑٕ زبردست سخت کڑی۔ أکِس عام اِنسانس متعلق آسِوٕ تۄہہِ بوٗزمُت زِ یُس یہِ اکھ عام اِنسان چھُ آسان، أمِس کِتھ کٲٹھۍ چھُ زُو کڑان ملک الموت علیہ الصلوۃ۔ اوے چھُ پناہ آمُت منگنہٕ سکرات الموت نِش۔ سکرات الموت نِش چھُ اوے پناہ آمُت منگنہٕ۔ دپان زِ اوس، رۄبا تِم لمحہ کٔرزِ سہل تہٕ آسان۔ رۄبا تِم لمحہ کٔرزِ سہل تہٕ آسان۔ کیازِ یِم لمحہ چھِ تیٖتیٛاہ خطرناک آسان۔ یتھ متعلق حضرت عائشہ کران بیان رضی اللہ تعالیٰ عنہا۔ دپان، مےٚ ییٚلہِ یہِ تکلیف وُچھ نبی برحق صلی اللہ علیہ وسلم، امہِ پتن ییٚلہِ بہٕ کعبہٕ اوسن مرضس اندر وُچھان، مرض الموتس اندر، عائشہ رضی اللہ تعالیٰ عنہا ٲس نہٕ امہِ پتہٕ پریشان گژھان کینٛہہ۔ مےٚ دوٚپ، یہِ گوٚو ییٚمہِ اُمتُک سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عام انسان سٕنٛز کیٛاہ آسہِ حالت؟ عام انسان سٕنٛز کیٛاہ آسہِ حالت؟ امہِ پتن چھِ حضرت عائشہ رضی اللہ تعالیٰ عنہا ییٚلہِ پننِس حجرس اندر واتان، ییٚلہِ یہِ حرارت چھِ زیادٕ زیادٕ گژھان۔ صحیح بخاری کتاب المغازی کہِ حوالہٕ، یِہوٚے عائشہ رضی اللہ تعالیٰ عنہا یِمن ٲخری ایامن اندر تِم دعا پران یِم حفظ ٲسِن کٔرمٕتۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا پران۔ تِم حفظ کٔرمٕتۍ دعا پرنہٕ پتہٕ پنُن یہِ دستِ مبارک پھِرناوان جسمِ اطہرس محمد رسول اللہ صلی اللہ علیہ وسلم، دمک دم دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جسمِ مبارکس دستِ مبارک پھِرناونہٕ پتہٕ اُمید تھاوان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر ییٚلہِ دود گوٚو ہنا بڑان، دپان وۄنۍ چھُ غش لگان یِنہِ، وۄنۍ چھُ بے ہوش سپدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن یِمن ونان، تلہٕ سا أنِو آبہٕ بوتلہ، أنِو آبہٕ مشکا، أنِو آب، یِہوٚے آب ترٛٲیِو، دٮ۪و تخفیف لبہِ محمد رسول اللہ۔ صحابہ صٲبن کرِ ہے نصیحت، وصیت کرِ ہے جناب محمد رسول اللہ۔ لبن تخفیف، تراونہٕ پتہٕ أکِس کُنجس اندر ییٚلہِ آب یِوان تراونہٕ، ہنا تخفیف لبن محمد رسول اللہ۔ گژھان ممبرس پٮ۪ٹھ جلوہ افروز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن پننٮ۪ن صحابن وصیت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ممبرس پٮ۪ٹھ پنُن تشریف تھاوان، امہِ پتن بِہِتھ خطبہٕ فرماوان، اے میانیو صحابو، یہودین پٮ۪ٹھ ٲسِن لعنت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یِمو یہودو پننٮ۪ن انبیان بنایہِ قبرن سجدگاہ۔ واضح الفاظ چھِ۔ یِمو یہودو، یِم ٲسۍ پننٮ۪ن زِٹھٮ۪ن، پننٮ۪ن امیٖرن بناوان سجدگاہ۔ مگر اتھ چھُ گوٚمُت یتھ کٔشیٖرِ اندر الٹا پُلٹ۔ کٔشیٖرِ اندر چھُ گوٚمُت الٹا پُلٹ۔ مےٚ گژھِ معٲفی دِنۍ۔ ییٚتہِ چھُ رُتبہٕ، مرتبہٕ، مقام مرنہٕ پتہٕ یِوان دِنہٕ۔ ییٚمہِ ساتہٕ زِندٕ آسہِ ییٚتہِ، صدر صٲب آسہِ ہا، پریزیڈنٹ آسہِ ہا، مسجد ہُنٛد امام آسہِ ہا، مقرر آسہِ ہا، توٚتتھ تام چھُنہٕ أمِس عزت تہٕ وقار یِوان کرنہٕ کینٛہہ، یوٚتتھ تام أمِس عزتٕچ ضروٗرت چھِ آسان۔ ییٚمہِ ساتہٕ یہِ انڈر سروس چھُ آسان، ییٚمہِ ساتہٕ یہِ حظ یہِ اتھ معاملس اندر چھُ کٲم آسان کران، توٚتتھ تام چھُ اکھ تہِ یہِ حظ یہِ کُدنس، بیٛاکھ تہِ کُدنس، بیٛاکھ تہِ کرنس، بیٛاکھ تہِ مخالفت، بیٛاکھ تہِ ٹارچر، بیٛاکھ تہِ ٹارچر۔ ییٚلہِ پتہٕ یہِ انسان ییٚمہِ دُنیا اندر یہِ زیُٹھ، یہِ امیر چھُ نیران، امہِ پتہٕ چھُ أمِس تیُتھ تعمیٖر یِوان کھالنہٕ، یُس نہٕ أمۍ سٕنٛدِ خٲطرٕ شایان نِشان چھُ آسان۔